سٲری بٲے مےٚ آسن ٹھیٖک۔ اللہ تعالیٰ تھٲینو تُہۍ حفظ امانس منٛز۔ اللہ تعالیٰ تہٕ کٔرِن اَسہِ اَصلُک تہٕ پوشُن ہدایت۔ پروردگار کٔرِن سٲنۍ نعت خوٲنی قبوٗل۔ پروردگار دِیِن اَسہِ پوٚز وَنُک توفیٖق، پٔزِس پٮ۪ٹھ دِیِن عمل کرُن توفیٖق۔ لول ہو عام شوٗبہِ دار پیغمبرو، لول ہو عام شوٗبہِ دار پیغمبرو۔ سون یکنا شوٗبہِ دار پیغمبرو، سون یکنا شوٗبہِ دار پیغمبرو۔ لول ہو مےٚ عام شوٗبہِ دار پیغمبرو۔ وارٕ وٕچھ تم خار ژلہِ ہم یتھ دِلس۔ وارٕ وٕچھ تم خار ژلہِ ہم یتھ دِلس۔ رویے گۄلاب نازنیٖن پیغمبرو، رویے گۄلاب نازنیٖن پیغمبرو۔ لول ہو مےٚ عام شوٗبہِ دار پیغمبرو۔ خستہٕ حالن پامالن کر نظر، خستہٕ حالن پامالن کر نظر، پردٕ کر تم پردٕ دار پیغمبرو۔ لول ہو مےٚ عام شوٗبہِ دار پیغمبرو۔ حضرت علی فاطمہ بیٚیہِ حسنین، حضرت علی فاطمہ بیٚیہِ حسنین، سۭتۍ أنۍ زین سون سال پیغمبرو، سۭتۍ أنۍ زین سون سال پیغمبرو۔ لول ہو مےٚ عام شوٗبہِ دار پیغمبرو۔ سون یکنا شوٗبہِ دار پیغمبرو۔ عربستانے آو جانانے، چھُس نِشانے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ بہٕ پروانٕے تس ہر آنٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ دۄشوٕنی عالمن چھُم سلطانٕے، دۄشوٕنی عالمن چھُم سلطانٕے، شٮ۪نوَے طرف روشن گٔے، ژۄنوَے عناصر تس قربانٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ سالس ییٖنا سُے مہمانٕے، سالس ییٖنا سُے مہمانٕے، کالس کرہس کل قربان۔ دال گوم الفس تس وٕچھانٕے، چھُس نِشانٕے الا اللہ۔ دال گوم الفس تس وٕچھانٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ مُشکن کوٚرنس چٲنۍ مستانٕے، مُشکن کوٚرنس چٲنۍ مستانٕے، عشقن کوٚرنس چٲنۍ شہداب، عشقن کوٚرنس چٲنۍ شہداب۔ بے پردٕ ہاو تم رۄیہِ نوٗرانٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ زان کر پیدا ہا عرفانٕے، زان کر پیدا ہا عرفانٕے، دھیان تھاو تس کُن بنکھ شاہ۔ جان کر فدا تس ہر آنٕے، چھُس نِشانٕے الا اللہ۔ جان کر فدا تس ہر آنٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ فقیٖر میٖرا گوٚژھ ہم خانٕے، فقیٖر میٖرا گوٚژھ ہم خانٕے، جانہِ جانانٕے پانہٕ اللہ، جانہِ جانانٕے پانہٕ اللہ، خانہٕ بخانٕے چھُس دُکانٕے، چھُس نِشانٕے الا اللہ۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ۔ بہٕ پروانٕے تس ہر آنٕے، چھُس نِشانٕے الا اللہ۔ ہا ہا مدیٖنٕکہِ گۄلابو، زُو میون چھپہِ لوٚگیو۔ ہا ہا مدیٖنٕکہِ گۄلابو، زُو میون چھپہِ لوٚگیو۔ تابوٕنی آفتابو، زُو میون چھپہِ لوٚگیو۔ ہا ہا مدیٖنٕکہِ گۄلابو۔ چانٮ۪ن یِمن فرمانن لول بوٚر نَے بلالن، لول بوٚر نَے بلالن۔ چانٮ۪ن یِمن فرمانن لول بوٚر نَے بلالن، لول بوٚر نَے بلالن۔ نارس پٮ۪ٹھ کھول کھول، زُو میون چھپہِ لوٚگیو۔ نارس پٮ۪ٹھ کھول کھول، زُو میون چھپہِ لوٚگیو۔ ہا ہا مدیٖنٕکہِ گۄلابو۔ ژےٚ تابان چھُے حُسن، بہٕ تھووُتھ غمنٕے منٛز، بہٕ تھووُتھ غمنٕے منٛز۔ ژےٚ تابان چھُے حُسن، زندگی منٛز، باغِ جنت کے بلبلو، زُو میون چھپہِ لوٚگیو، باغِ جنت کے بلبلو، زُو میون چھپہِ لوٚگیو۔ ہا مدیٖنہٕ کہِ گۄلابو۔ یا نبی نوٗرِ جسم و جانس لگے، میٖٹھۍ گفتار کِس دہانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ معجزات چٲنۍ چھا شمارن منٛز، از خدا أنۍمٕتِس قرآنس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جاے رٔٹتھم ژےٚ در مدیٖنَے پاک، نوٗر بٔرتِس بہٕ تتھ ٹھِکانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ذاتِ پاکن کوٚرُکھ ژٕ لاسنی، مرسلن منٛز تھٔدِس شانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ أسۍ حض پرٛاران چھِ رحمت چٲنِس، کر امیدوار یا رسول اللہ۔ اللہ صلی اللہ علیک یا حبیب اللہ۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ انشاءاللہ الرحمن، یِمو پگاہ أسۍ بیٚیہِ لایِو پننِس یَتھ آفِشل پیجَس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن سٲنۍ گۄناہ تہٕ خطا معاف۔ ہر ساتہٕ اوسُس بہٕ وَنان، ییٚمہِ ساتہٕ تہِ بہٕ لایِو یِم یا ییٚمہِ ساتہٕ تہِ کانٛہہ نعت خوان، منظور صٲب حضرت، أسۍ چھِ ہر ساتہٕ لایِو یِوان پننِس یَتھ پیجَس پٮ۪ٹھ، چوٗنٛکہِ شاید چھُنہٕ تُہۍ وٕچھان سون یہِ پیج۔ ییٚمہِ ساتہٕ تہِ أسۍ لایِو یِوان آسو، سٲنۍ یِم کلام ٲسِو حضرت لولن تہٕ محبتن برونٛٹھ پکناوان، چوٗنٛکہِ یوٚتَن تہِ رسول کریم صلی اللہ علیہ وسلمس تعریف چلان آسن، چاہے مسجد شریفس منٛز آسن چلان، چاہے گرن منٛز آسن چلان، تہٕ تِم گژھن لولن تہٕ محبتن برونٛٹھ پکناوٕنۍ، یا وعظ خٲنی آسہِ کُنہِ جایہِ چلان، یا تلاوت آسہِ کُنہِ جایہِ چلان، سٲری گژھن برونٛٹھ پکناوٕنۍ یِم کلام۔ دَپان اللہ تعالیٰ سٲنۍ گۄناہ تہٕ خطا کَرِ معاف، یِم سٲنۍ یِم نعت کَرِ پروردگار عالمین قبوٗل پننہِ بارگاہہِ منٛز۔ تہٕ بِہِو انشاءاللہ الرحمن اللہ تعالیٰ ہس حوالہٕ۔ انشاءاللہ الرحمن یِمو أسۍ پگاہ بیٚیہِ ییٚتھۍ ٹایمس، چوٗنٛکہِ آز چھُ لیٹٕے، 10 مِنٹ پٮ۪ٹھ 9 چھُ کھۄفتن لاگان پَرُن۔ کم سے کم چھِ 9:30، 5 مِنٹ کم ختم گژھان۔ تہٕ انشاءاللہ الرحمن اَمہِ موٗجوٗب چھِ أسۍ 10 بجے لایِو سٹارٹ کران۔ سٲری ٲسۍزیو لولن تہٕ محبتن حضرت یِم کلام شیئر کران۔ رب کٔرِنو تُہۍ تہِ اصلُک ہدایت، اَسہِ تہِ کٔرِن پوشوُن ہدایت۔ بیٚیہِ بنٲیِن أسۍ پٔزۍ مُسلمان۔ اَسہِ دِیِن پروردگار پوٚز وَنُک توفیٖق، پٔزِس پٮ۪ٹھ دِیِن بیٚیہِ عمل کرنُک توفیٖق۔ بیٚیہِ بنٲیِن پنجگٲمۍ نمٲزی، پانٛژن وقتن تھٲیِن پابند۔ یِمن نمازن پٮ۪ٹھ تھٲیِن اَسہِ پابند پروردگار عالمین، تیٚلے چھِ سٲنۍ یہِ نعت خوٲنی قبوٗل۔ بیٚیہِ دِیِن پروردگار پوٚز وَنُک توفیٖق، پٔزِس پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ بیٚیہِ تھٲیِن سانٮ۪ن والدینن سلامت پروردگار۔ یِمن نہٕ سوٗزمٕتۍ چھِن، تِمن کٔرِن پروردگار عطا، تِمن ہٲیِن پروردگار بہار۔ یِمن سوٗزمٕتۍ چھِن، تِمن پوشنٲیِن، تِہنٛز ستھ روٗزِن موٗجوٗد تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن۔ بیٚیہِ کٔرِن پروردگار سٲنۍ گۄناہ تہٕ خطا معاف۔ یِم ہسپتالن منٛز بیمار چھِ، کریٖما تِمن کر شفا، شفایہِ کامل، شفایہِ عاجل کروکھ عطا۔ اے مولا، یِم گرن اندر بیمار چھِ، مولا تِمن تہِ کر شفا، شفایہِ کامل، شفایہِ عاجل کروکھ عطا۔ ربا، یِم دُنیا درٛاے، چاہے وٕچھن والٮ۪و منٛز اگر کٲنٛسہِ درٛامُت آسہِ کانٛہہ، پروردگارا تٔمِس کر غریقِ رحمت عطا۔ ربا تِہنٛز قبر کر پُرنوٗر، تِمن کر تورُک عالم جان، اَسہِ کر دۄشوے عالم جان۔ لرِ زبان تھٲیزِ یِہوٚے کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔